کیه چیز تم لایف ما یم پرسنل چاسا یم نہ اس کر سے تہ پز شیئر کرن اس چھ اکسو غلطی کرا اس پنس دوستس کا راز ونا کا سیکریٹ ونا سو چھ وتا سو چھ ونا بیکس پنس دوست دوس بو ونا چھ اکرا دا کیم جن کر سے تم سو دوستس ونا بیکس سو چھ ونا بیکس ایت کالا سرنش پائی لگا آز نو بو تہ تم کیه چیز یم نہ اس لایف ما پز زہ تہ کر سے شیئر کرن تات ما چھ گڈنک اپنا بینک بیلنس پنن بینک بیلنس گس انسان زہ تہ کر سو ونا سو چھ وچھن یہ کوتا امیر چھ کوتا غریب چھ ایمس کیم حساب چھ عزت دیون دویم گو اپنی کمزوری پنی کمزوری گژھ انسان زانہ تہ کٲنسہ ون کیاز کہ یم ساتہ بیکس انسانس پائی چھ لگان سو چھ پتہ اسہ مزاق بناوان تریم گو اپنی طاقت پنن طاقت گژھ انسان زانہ تہ ون اسہ پوش نہ زانہ تہ دشمن لیکن یم ساتہ سانہ طاقت پائی لوگ تم ساتہ سہ ہیکا اسہ پیٹھ آرام سان وار کرتھ ژوریم گو اپنے پریوار کی پرابلم سہ کس گھر چھ یت مز نہ کانہہ نہ کانہہ پرابلم چھ آسان لیکن یم سات تہ اس کانسہ کانہہ تو میمیج گژھان کن سات چھ کیچ گژھان سہ چھ ونان تم سات گۄڈنیتھ آسہ یہ کانہہ پننہ گرچ حالات وچھ زِ پوتم گوٚو اپنا دشمن دشمن کس چھنہ آسان کہینۍ تہ پننس دوستس گژھہ نہٕ زانٛہہ ون یہ چھ مےٚ دشمن کیا پتہ تم اگر تس ووٚن دوستی بڑانہٕ بجاے بڑن انسانس دشمن زیادٕ شیٚیم گوٚو اپنا پیار یہِ گژھہ نہٕ انسان زانٛہہ تہِ کٲنسہِ ونُن کٲشرس منٛز چھِ اکھ کہاوت اکھ یتھ جایہِ بتہٕ ترٛکھ شک تتھ جایہِ گژھہِ کانٛہہ تہِ شکٕے انسانس سٔتِم گوٚو اپنا لکش پرٛٮ۪تھ کٲنٛسہِ انسان یُس تہِ زندگی منٛز آنان أمِس چھُ اکھ مقصد اکھ آسان اکھ لکش اکھ آسان پرٛٮ۪تھ کٲنٛسہِ پتہٕ گژھِ نہٕ پھیرُن کینٛہہ مےٚ چھُ ہُہ کرُن مےٚ چھُ یہِ کرُن یِم تہِ سا انسان لایفہِ منٛز چھِنہ کامیاب گژھان پتہٕ چھِ پرٛٮ۪تھ أکِس انسانس پاے لگان نہ یہِ گوٚو کامیاب ییٚمِس اوس کانٛہہ لکشہٕ یہِ اوس یژھان کینٛہہ حٲصِل کرُن تِتھ چھِ ہر أکِس پاے لگان پتہٕ چھُنہٕ پیٚوان کٲنٛسہِ تہِ ونُن کہِ مےٚ کیاہ اوس لایفہِ منٛز کرُن ٲٹھِم گوٚو نیکسٹ سٹیپ یہِ پنُن نیکسٹ سٹیپ گژھِ انسان زانٛہہ تہِ کٲنٛسہِ ونُن پرٛٮ۪تھ اکھ چھُنہٕ ہیٚکان انسانس دوست ٲسِتھ کِہینۍ تہِ دُشمن ییٚمہِ ساتہٕ تہِ پاے لٔج سُہ چھُ کوٗشِش یہِ یژھان کرُن کہِ یہِ گوٚژھ پتھ وسُن آز کٮ۪ن حالاتن منٛز وٕچھو تُہۍ کانٛہہ چھُنہٕ یژھان کٲنٛسہِ کہِ یہِ انسان گوٚژھ برونٛٹھ پکُن ہر اکھ چھُ یژھان یہِ گوٚژھ پتھٕے گژھُن دۄہ کھۄتہٕ دۄہ تہٕ امہِ کِنۍ یُس یہِ سٹیپ چھُ یہِ چھُ واریاہ ضروٗری یہِ گژھِ نہٕ کٲنٛسہِ تہِ انسان ونُن کہِ مےٚ کیاہ چھُ برونٛٹھ کُن کرُن انسانس چھُنہٕ پانس تہِ پایی کِہینۍ کہِ مےٚ سۭتۍ کیاہ گژھِ تہٕ لاسٹ یُس تُہۍ سارنٕے گٔژھِو ونٕنۍ لیکن تُہۍ چھُو نہٕ کٲنٛسے ونان اکھ کٔرزیو پانہٕ تہِ پیج فالو بیٚیہِ کٔرنٲیزیو پنٕنۍ دوست تہِ پیج فالو بیٚیہِ اگر یہِ ویٖڈیو پسنٛد آو نہٕ پننٮ۪ن دوستن سۭتۍ کٔرزیو ضروٗری یہِ ویٖڈیو شیر